تَلہٕ سا لَگَس، مےٚ لاگہِ گُلکوزَس پانٛژھ شےٚ بوتلہٕ ایٹ اے ٹایم۔ حالات گٔیَم واریاہ زیادٕ پیچیدٕ۔ ہاے ہے، ژٕ زَن وَنہٕ پٮ۪ٹھ چھَکھ ؤژھمٕژ چاروٲے، ژٕ چھَکھ چاروٲے سٕنٛدۍ پٲٹھۍ وَنان ایٹ اے ٹایم لاگ پانٛژھ شےٚ بوتلہٕ، کَتھ کُن سا ہوونی ژےٚ؟ اَہَن لَگی، ییٚلہِ نہٕ ہاے ہَم تہٕ تیٚلہِ کَتہِ وَنہٕ ہاے؟ مےٚ چھِ حالاتٕے تِژھٕے، مےٚ اَندی نہٕ پانٛژو شیٚیو بوتلو وَرٲے۔ بیٚیہِ وٕچھ ژٕ مےٚ، مےٚ ما آسہِ تَپھ وَپھ تہِ، مےٚ چھُ ہارٹ ژَلان واریاہ زیادٕ تیز۔ نہ سا، ژٕ چھَکھ چاروٲے کَتھٕے کَران، ہارٹ ژَلنَس تہٕ تَپَس کیٛاہ واسطہٕ؟ اَتھ نے دوٗر دوٗر کا واسطہٕ چھُ، ژےٚ کَتھ کُن چھُنے ہومُت؟ ژےٚ ما چھُے تصرُف وصرُف گوٚمُت؟ اہنہٕ، کیٛازِ چھُس نہٕ واسطہٕ؟ مےٚ چھُنہ ہارٹٕے وَنان ژےٚ چھُے تَپھ۔ یا چھُسے وارٕ کارٕ واسطہٕ، مےٚ ہارٹٕے زَن دِوان گوٲہی، مۄکھتے ژےٚ ہے چھُے تَپھ، ژےٚ چھُے تَپٕچ تہِ زادگی۔ تصرُف گوٚو ہسا میٛانٮ۪ن دُشمنن بیٚیہِ، تصرُف چھُکھ وَنان تصرُف۔ نہ سا، تصرُف چھُے ژےٚ گوٚمُت وارٕ کارٕ تہٕ چانٮ۪ن دُشمنن کپٲرۍ گژھِ؟ تصرُفٕچ زال چھے أچھن وارٕ کارٕ یِوان أتھۍ۔ ژےٚ چھُے گۄڈٕ أتھۍ علاج کرُن۔ مےٚ باسان، ژٕ یِکھ یُکُن، ژےٚ کڑے بہٕ ٹاپہٕ زٕ۔ ژےٚ گژھی یہِ تصرُف دوٗر، ژےٚ ژَلی دود وود سورُے۔ مگر مےٚ نَے ٲس پَے ژٕ چھُکھ یوٗت بد تہذیٖب۔ ییٚتے یَوٕ ٲس وارٕ کارٕ سۄ کٔٹ، ژےٚ کٔمۍ وَنیٛاوُے ییٚتٮ۪ن بِہُن؟ بہٕ کرناوَے لاسنٕے کینسل۔ ژےٚ ما چھے میٛٲنۍ پَے؟ ژےٚ باسے بہٕ یِہوٚے زانپہٕ وانپہٕ ہِش، یِہوٚے کمزورے زنان مۄہنیو تہٕ یِہوٚے بے عقل ہِش۔ بہٕ ہسا چھُس چانہِ وزنہٕ ڈگری ہٮ۪تھ۔ ژےٚ چھُتھ آز یہِ دوا کم کٔرمٕژ، مےٚ چھِ یہِ سۄنہٕ سُکیانس منٛز ژھٕنمٕژ ترٲیِتھ۔ کتھٕ چھے گٔمژٕ زیادٕ، یہِ یورٕ ونان چھی تی کر۔ یہِ پزِ مانُن، ژٕ چھکھ زنانٕے تیز۔ بے ڈریووُس أنٛدرۍ، مےٚ ہارٹ لوٚگ ژلنہِ۔ وۄنۍ ژےٚ ییٖژاہ پاے چھے، لاگ پانے گلوکوزس پانٛژھ بوتلہٕ، شےٚ بوتلہٕ۔ مےٚ چھِ آز تام اکٲے تٔجمٕژ لاگٕنۍ، مےٚ تگی نہٕ دوٚیِم لاگٕنۍ۔ ژٕ ما چھکھ کھورٕ کِنۍ تہِ لاگان گلوکوز بوتلہٕ ٲسمٕژ برٛونٛٹھمِس وقتس منٛز؟ ییٚلہِ تگی تہٕ لاگ پانے۔ مگر مےٚ لوٚگُے ہارٹ ژلنہِ، ژٕ چھکھ زنان واریاہ زیادٕ تیز۔ اوے کیٛاہ گوٚوُس؟ اہنہٕ، ژےٚ ییٚلہِ نہٕ آز تام زنانٕے پیٚیی اصل پہم بٕتھِ، یتھ ژےٚ سبق تھٲیی ہیٚچھنٲیِتھ۔ ژےٚ چھے یِمے ان پڑھ پیٚمژٕ بٕتھِ، یِمن نہٕ الفٕچ بے ہٕنٛز پَیی۔ ژےٚ چھِ تِمنٕے ووٚنمُت ہُتہِ یہِ اورٕکُے دال اوسمُت وَنان۔ اہنہٕ، یورٕ چھِ وَنان اکھ کتھ، اورٕ چھِکھ پننُے فلسفہٕ وَنان۔ تیوٗت ناو آسکھ ژٕ پٔڑِن، تیوٗت ناو یوٗتاہ بہٕ چھَس، بوٗزتھا؟ کتھ کر کم، شےٚ کیٛاہ بہٕ لاگہٕ ستھ پانے۔ تو ژٕ چھِو أزِکۍ چاروٲے بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ چھِو بیٚہوان یِمن دُکانن پٮ۪ٹھ۔ مےٚ ہے باسیو، مےٚ باسان ژےٚ چھَتھ 7.5 ؤرین ہٕنٛز لیٚمبۍ ترٛیش چٔمٕژ یکجا، ژےٚ چھے أچھو کِنۍ تہِ لیٚمبۍ ترٛیشہِ ہُنٛد مُشُک نیران۔ نَے ژےٚ چھے لیٚمبۍ ترٛیش گانٛد نیران۔ یہِ ما چھُے ژےٚ اَمہِ کُے یہِ زور وور؟ نَے ژےٚ چھُے تصرُف تہِ تہٕ بیٚیہِ چھَتھ لیٚمبۍ ترٛیش چٔمٕژ زیادٕ۔ ہتے باے ژَل، یہِ گوٚوُے دُکانٕے ژےٚ۔ اہنہٕ ژَلکھ نہ، تیٚلہِ کیٛاہ کَرکھ؟ یَتھ جنمَس کیٛاہ سَتَن جنمَن دِیَکھ نہٕ پوٚت نظر مےٚ کُن۔ ژےٚ چھےٚ نہ پَے میٛٲنۍ ناو، مےٚ وَنان مۄکھت، یہِ ؤنۍ زِ گَرِ مٲلِس، ہمساین نِش کٔرۍ زِ معلوٗم، مۄکھتا بابی، مۄکھتا بابی آیہِ میٛٲنِس دُکانَس پٮ۪ٹھ۔ یہِ چھُے تیٚلے بہٕ آیَس چٲنِس دُکانَس پٮ۪ٹھ، 10 کسٹمر گژھِ نہٕ میٛانہِ سۭتۍ کَم، کٕہٕنۍ یی نہٕ یوٚتَن۔ ژےٚ چھیا پَے؟ نسا، مےٚ چھُ پوٗرٕ باسان، ژےٚ چھُے تصرُفٕے، ژےٚ چھے تصرُفٕچ زادگی صحیح۔ ژٕ کر کٲم، ژٕ گژھ کٲنٛسہِ پیٖرس ویٖرس نِش، ژےٚ بنے نہٕ ییٚتٮ۪ن علاج، ییٚتٮ۪ن چھُے ژےٚ خطرے۔ تو گوٚو یو تصرُف ژےٚ، بیٚیہِ گوٚو یو چٲنِس مٲلِس، بیٚیہِ چانہِ ماجہِ، بیٚیہِ ییٚتہِ یُس کانٛہہ رشتہٕ دار چھُے، بیٚیہِ ییٚتہِ یُس کانٛہہ ہمساے چھُے، سارنٕے گوٚو۔ میانہِ لٔگۍ وو بلاے، تو میانہِ لوٚگکھو بلاے۔ تو بے وارٕ کار ہٹا کٹا چھُس، مےٚ کیٛاہ گوٚو پیٖرن لایق؟ پیٖرن لایق گوٚو تۄہہِ۔ ژےٚ گوٚو یو پیٖرس لایق، ژٕ گوٚکھ دۄہے دۄہے پیٖرس۔ بے وارٕ کار چھَس، تَمیُک مطلب کیٛاہ گوٚو؟ مےٚ پیٚیہِ اکھ بوتل گلوکوز وٕنکیٚس برنٕچ ضروٗرت۔ مےٚ کیٛاہ گوٚو پیٖرن لایق؟ گوٚو یو ژےٚ پیٖرس لایق؟ ہاے کیٛاہ گوٚوس، بہٕ ہسا شیہلیوس، بہٕ ہسا پیوس پانہٕ گلوکوزس۔ وۄنۍ نیر سا، مہربٲنی کر سا مےٚ پٮ۪ٹھ ییٚتٮ۪ن۔ بہٕ ہسا شیہلیوس، بہٕ ہسا مر ژےٚ برونٛٹھ۔ مےٚ نہ سا چھُ آز تام یُتھ کسٹمرٕے وٕچھمُت، نہ چھُ مےٚ یُتھ بٮ۪مارٕے وٕچھمُت۔ بہٕ ہسا پیوس آز بٮ۪مار سٕنٛدِ سۭتی بٮ۪مار۔ وۄنۍ کر سا کٲم، ژٕے مے لاگ سا گلوکوزس پانٛژھ 10 بوتلہٕ، مےٚ تہِ نہ سا اَندی وۄنۍ اَکہِ بوتلہِ سۭتۍ۔ اہن، تیٚلہِ کیٛاہ، یہِ چھا سہل مےٚ سۭتۍ لگُن؟ ژےٚ بہٕ فِکرِ تارے، گاز کَتہِ چھُ؟ 10 بوتلہٕ گژھِ نہٕ 20 گلوکوز بوتلہِ ژےٚ پیٚیہِ نہٕ وٕنہِ بَرنہِ۔ بیٚیہِ گوٚژھکھ شیہلُن أتی۔ فِکرِ توٚرُے آز گاز کٔہۍ چھُ۔ بہٕ نا لاگے ژےٚ نِش، بہٕ ہٮ۪مہٕ ییٚتٮ۪ن ہمساے میڈکل وٲلِس، مگر ژےٚ نِش نہٕ۔ تو ژٕ چھُکھ بیکل باورٕ مٲلۍ سُنٛد ٹیٖنہٕ نہِ، ٹیٖنہٕ نہِ، ٹِنہِ کلنہِ۔ اہنہِ مۄکھٕے، ژٕ کتہِ ٲسٕکھ؟ ژٕ صُبحن چھکھ گٔمٕژ، تنہٕ پٮ۪ٹھے بہٕ ہُم ڈلہٕ پٮ۪ٹھ تہِ آوُس، تِمے آسن اکھتُے بٲژ زٕ اورٕ پکان۔ بیٚیہِ کیٛاہ ہے بلایا سامان چھُتھ یہِ اوٚنمُت یور؟ یہِ کیٛاہ چھُ یتھ لِفافس منٛز؟ تو رحمانہ، مےٚ چھِ وٕنکٮ۪ن پننُے ٹینشن، نو پایے چھے وارٕ کار بہٕ بٮ۪مار چھَس۔ مےٚ ہاو یِم گلوکوز بوتلہٕ تو، یِمو وَنن بہٕ ہتھ لاگہٕ وۄنۍ ییٚتی، تو بہٕ ناو دَریسی تَتٮ۪ن۔ تو مےٚ پٮ۪ٹھ کٔرِو مہربٲنی، تُہۍ نے چھُو کانٛہہ سمجھنٕے میٲنۍ مجبوٗری، بہٕ دٲد چھَس ژٔٹِتھ ترٛٲمٕژ۔ اہنہِ مۄختہٕ کیٛاہ مجبوٗری؟ نٔے ژےٚ تَنَے پٮ۪ٹھ پیٚیَکھ بٮ۪مار، باسیووُ یہِ کٲم لٔج، زٔمیٖن کٲم، یہِ ڈَلہٕ کٲم، وَلہٕ کٲم، ژٕ چھَکھ ہنٛگہٕ تہٕ منٛگہٕ پرٛٮ۪تھ ؤری پٮ۪وان اَمے دۄہ بٮ۪مار۔ وَن سا ژٕے وارٕ کارٕ ٹھیٖک ٲسٕکھ، ژٕے ایٹ اے ٹایم پیٚیَکھ بٮ۪مار۔ یہِ نَے چھُ آز تام وٕچھمُتُے یہِ حسبِ حال، ژٕ کیٛازِ چھَکھ یوٗتاہ ڈرٛاما لاگان؟ بیٚیہِ ڈونٛگ چھُنہٕ مےٚ وٕچھمُتُے آز تام۔ یہِ چھُ ژےٚ مالنیُکُے، یہِ چھُ ژےٚ تَتے اوسمُت اصلی یہِ حساب۔ اہن، ژٕ چھُکھ ہر وِزِ لگان تِمنٕے بلاے، لوٚگکھٕ میانٮ۪ن مالٮ۪ن بلاے، میٲنِس تٔمِس مٲلِس، بیٚیہِ تٔمِس میٲنِس بٲیِس۔ اہن، تِمو کیٛاہ کوٚرُے؟ دود چھُ آسان، یہِ کرِ کٲنٛسہِ تہِ۔ وۄنۍ کیٛاہ، مےٚ کیٛاہ زورٕ کوٚرا؟ وۄنۍ چھےٚ مےٚ پَے ٹھٔج کَتھ منٛز کَرٮ۪م دود۔ اہن، وۄنۍ بٕے ژٕ وَسہٕ ہاو، بٕے کَرٕ ہاو دٲدۍ لٔدنی۔ ہاو۔ اہنہِ ساجنہِ اوسُے نہٕ دود کینٛہہ، تِمن ٲسٕکھ صُبحن گٔیہکھ ٹھل کرنہِ، شامن کھٔژٕکھ تورٕ، تِہنٛدِ اوسُے نہٕ دود۔ تتہِ ٲسٕے نا کٲم کرٕنۍ۔ نہ، یہِ چھکھ ژٕ پننہِ گرِ یِوان لگہِ ہٕڑناونہٕ۔ ییٚتہِ چھے نا پَے، ییٚتہِ چھُ چلوُن، وۄنۍ رحمانس کرو روب زٕ تہٕ یہِ گژھِ شانتہٕ، یا أمِس نیٚچوِس کرو روب۔ اہنہِ نۄش ما مانی وۄنۍ، سُہ آسی کھسان، سُہ آسہِ پکان اورٕ، ژٕ تھاو نظر۔ زیادٕ خامے ہے یِوان، اتھ لگہِ وۄنۍ ہش نۄش لڑٲے ییٚتہِ، ییٚتہِ نے ہِزے ٲسۍ وۄنۍ کٲم۔ اہن رحمانو، ژےٚ چھُے حظ زورٕ دی حظ ییٖرۍ زِ ژٕ چھُکھ تیُتھ، ژٕ کڑنایکھ مےٚ بُجرس منٛز تہِ وۄنۍ زنٛگہٕ۔ اہن وۄنۍ زن کرِ کامہِ ژور تٔمی۔ بہٕ وۄنۍ بُزرگی حالاتن منٛز چھَس، وۄنۍ کیٛاہ گژھٮ۪س؟ سَنے مےٚ تَمے موٗجوٗب کِنہٕ بدل کُنہِ موٗجوٗب؟ اہن ییٚلہِ نہٕ پانس آرام میلٮ۪م تہٕ تیٚلہِ کیٛاہ ہاو؟ ژٕ دِ حظ زورٕ ہٮ۪س، دَپہَس، وَلہٕ دِ أمِس چوب، وَلہٕ کَرُس ہُہ تہٕ وَلہٕ کَرُس یہِ۔ تو ژےٚ چھُے میون حسدٕنۍ ناو وۄنۍ آز کل۔ مۄکھٕتۍ، مےٚ ناے چھُ چون حسد، مےٚ کیٛازِ آسہِ چون لگہِ حسد؟ بہٕ آسے دپان پھِرسالس اوسُس گژھُن، بِچارِ آسہِ سونٛچان واریاہ واریاہ أنٛدٕرۍ، وۄنۍ زن چھُ وۄہڑان وننس أسۍ۔ اہنہِ أمِس خاندارس آسہِ سۄ کالچن پٲنٛدِ کڑان۔ اہنہِ 4 دۄہ، 5 دۄہ، 10 دۄہن ہٕنٛز مہرِنۍ کامہِ لاگٕنۍ، یہِ چھُ اَپشگُن باسان مےٚ تہِ۔ اہن رحمانو، نو ییٚتے پانسٕے کیُتھ چھُس کرُن، پانے چھُس کھیوٚن تہِ، پانے کرِ تہِ، ییٚتہِ کُس چھُس وۄنۍ لگہِ؟ اقرا جان چھم، سۄ تے توٗرۍ چھکھ سادن، وۄنۍ کیٛاہ کرِ؟ سۄ چھِ لۄکٹٕے، وۄنۍ اورٕ یورٕ کرٮکھ سۄ تہِ تتٮ۪ن، وۄنۍ روٗدُس بہٕ لگہِ۔ بہٕ چھس بُزرگی حالاتن منٛز تہٕ بہٕ کیٛاہ کرٕ؟ آز تہِ کرٕ وۄنۍ کٲمٕے۔